رٲژ سٕنٛز دۄہ راتھ چلان چھُ ننگہٕ ناچ، اَمِکُے چھُ پرٛٮ۪تھ گرس راج، پرٛٮ۪تھ گرس یِہوٚے چھُ سرتاج، اسہِ ونہِ نہٕ کانٛہہ مُسلمان۔ کوٗر ٲس تھٔنۍ، گٔیَس کٔنۍ، دۄہ راتھ پھیران کُنہِ زٔنۍ، لباس لٲگِتھ تہٕ نٮ۪تھ نٔنۍ، اسہِ ونہِ نہٕ کانٛہہ مُسلمان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کپٲرۍ چھِ نٮ۪صٕف رٲژ سانہِ بیٚنہِ کورِ آسان نژان؟ تہٕ مولوی صٲب کیٛاہ چھُ ونان یتھ ویڈیو کلپہِ منٛز؟ ویڈیو کلپ وٕچھزیو ضروٗر۔ تمہِ برونٛہہ چھُ لۄکٕٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ چھِو گۄڈٕنِچ لٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ رٲژ سٕنٛز 1 بجے 13 منٹ یا 1 بجے 12 منٹ ٹایم چھُ۔ بہٕ وَنہٕ نہٕ یہِ کَتھ شہرَس منٛز گوٚو یہِ واقعہ، مگر یہ حقیقی ایک واقعہ ہے۔ زٕ ترٛےٚ بٔچی ٲسۍ اَتہِ اَمہِ وِزِ پانہٕ ؤنۍ کَتھٕ کَران۔ یِہُنٛد گُفتگوٗ کٲشِر پٲٹھۍ اوس۔ بہٕ گوس یِمَن نزدیٖک، دوٚپمَس، "کوریا، وٕنکیٚس بجے رٲژ سٕنٛز 1، تُہۍ کیٛاہ ییٚتہِ کَران؟" یِمو دوٚپ، "أسۍ حظ چھِ پَران ییٚتہِ کالجَس منٛز، أسۍ حظ درٛاے بازر تام۔" دوٚپمَس، "ٹھیٖک چھُ، مگر وٕنکیٚس ما چھُ کالجہِ نٮ۪بر نیرنُک ٹایم؟ وٕنکیٚس بجے رٲژ سٕنٛز 1، 1 بجے وٕنکیٚس رٲژ سٕنٛز، یہِ چھُنہٕ وٕنکیٚس ٹایم کِہیٖنۍ، تُہۍ کِتھ کٔنۍ درٛٲو؟" یِمو دوٚپ اورٕ، "تُہۍ نیٖرِو حظ، تُہۍ نیٖرِو، کٔرِو تُہۍ پَنٕنۍ کٲم، آپ جائیے، آپ اپنا کام کیجیے، جائیے خدا کے حوالے۔" یہِ اَمہِ پَتہٕ کوٚر یِمو اُردو، گۄڈٕ کوٚرُکھ کٲشُر، پوٚتُس کوٚرُکھ اُردو پٲٹھۍ مےٚ سۭتۍ کَتھ۔ تُہۍ کٔرِو پانَے فٲصلہٕ، کیٛاہ تۄہہِ چھا پننہِ کورِ بیروٗنی ریاستن منٛز سوزنہِ کِنہٕ تۄہہِ چھِ پننہِ کورِ رُکاونہِ؟ یِم والدین بوزن یہِ پیغام، کَن دِتھ، یِہِنٛدۍ بچہِ بیروٗنی ریاستن منٛز تعلیٖم حٲصِل کرنہٕ خٲطرٕ گٔمٕتۍ چھِ، خاص کر تِم والدین یِہِنٛزٕ کورِ بیروٗنی ریاستن منٛز پران چھِ۔ مےٚ سۭتۍ اکھ واقعہ مےٚ برونٛٹھ کنہِ، یتھ واقعس بہٕ چشمہٕ دیٖد گواہ چھُس، اور ییٚمہِ واقعہ پتن بہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شرمسار گوس کہِ سانٮ۪ن کٔشیٖرِ ہٕنٛدٮ۪ن والدینن کیٛاہ سپدیو کہِ یِمن چھنہٕ کٔشیٖرِ منٛز تعلیٖم یِوان پانس برونٛٹھ کنہِ اتھِ کِہیٖنۍ۔ یِمو ترٛٲے پنٕنۍ بچہِ پننیو گرو نٮ۪بر، اور پوٚتُس گرو نٮ۪بر ترٛٲوِکھ، یِمن روٗد نہٕ نگران کِہیٖنۍ، یِمن پٮ۪ٹھ تھٲوٕکھ نہٕ نظر کِہیٖنۍ۔ واقعہ چھُ یِتھ کٔنۍ، بہٕ چھُس کٔشیٖرِ نٮ۪بر أکِس جایہِ رُکِتھ راتس أکِس کمرس، ہوٹلس منٛز۔ راتھ کیُتھ لٔج ترٛیش، کمرس منٛز ترٛیش ٲس نہٕ موجوٗد کِہیٖنۍ نہٕ۔ ترٛیش، لگ بگ اوس تَمہِ وِزِ 1:15 یا 1 بجے ٹایم یا 10 منٹ کم 1 اوس تَمہِ وِزِ ٹایم، 12:50 اوس تَمہِ وِزِ ٹایم، ییٚمہِ وِزِ بہٕ ترٛیش اَننہِ کمرٕ نٮ۪بر درٛاس اور بازرس منٛز ووٚتھُس۔ یُتھُے بہٕ بازرس منٛز ترٛیش اَننہِ ووٚتھُس، اَتہِ حظ وٕچھ مےٚ واریاہ لٔڑکہٕ تہِ کھڑا، طالبہِ علم، سٹوڈنٹ یِم ٲسۍ، طلبہ طالبات ٲسۍ واریاہ اَتٮ۪تھ۔ تہٕ اَتٮ۪تھ ٲسۍ زٕ بٔچی پانہٕ ؤنۍ کَتھٕ کَران، زٕ ترٛےٚ بٔچی ٲسۍ اَتٮ۪تھ اَمہِ وِزِ پانہٕ ؤنۍ کَتھٕ کَران۔ یِہُنٛد گُفتگوٗ کٲشِر پٲٹھۍ اوس۔ بہٕ چھُس اَمی موٗجوٗب کٲشِر پٲٹھی کَران، شاید تِمَن تام واتہِ میون پیغام۔ یِم ٲسۍ کٲشِر پٲٹھۍ گُفتگوٗ پانہٕ ؤنۍ کَران۔ بہٕ گوس یِمَن نزدیٖک، دوٚپمَس، "کوریا، وٕنکیٚس بجے رٲژ سٕنٛز 1، تُہۍ کیٛاہ ییٚتہِ کَران؟" یِمو دوٚپ، "أسۍ حظ چھِ پَران ییٚتہِ کالجَس منٛز، أسۍ حظ درٛاے بازر تام۔" دوٚپمَس، "ٹھیٖک چھُ، مگر وٕنکیٚس ما چھُ کالجہِ نٮ۪بر نیرنُک ٹایم؟ وٕنکیٚس بجے رٲژ سٕنٛز 1، 1 بجے وٕنکیٚس رٲژ سٕنٛز، یہِ چھُنہٕ وٕنکیٚس ٹایم کِہیٖنۍ، تُہۍ کِتھ کٔنۍ درٛٲو؟" یِمو دوٚپ اورٕ، "تُہۍ نیٖرِو حظ، تُہۍ نیٖرِو، کٔرِو تُہۍ پنٕنۍ کٲم، آپ جائیے، آپ اپنا کام کیجیے، جائیے خدا کے حوالے۔" یہِ اَمہِ پَتہٕ کوٚر یِمو اُردو، گۄڈٕ کوٚرُکھ کٲشُر، پوٚتُس کوٚرُکھ اُردو پٲٹھۍ مےٚ سۭتۍ کَتھ۔ چوٗنٛکہِ مےٚ اوس موبایل کمرس منٛز، بہٕ بناوٕ ہا اَتھ ریکارڈ، بہٕ ہاوٕ ہا یہِ عوامس برونٛٹھ کنہِ، بہٕ ہاوٕ ہا یہِ عوامس برونٛٹھ کنہِ، مگر مےٚ اوس کمرس منٛز، روٗمس منٛز موبایل۔ مےٚ کٔر بیٚیہِ کوٗشِش یِمن سۭتۍ کَتھ کرنٕچ، وٕنکیٚس چھُ رٲژ ہُنٛد ٹایم اور تُہۍ چھِو لٔڑکن منٛز ییٚتٮ۪تھ بِہِتھ، یہِ چھُنہٕ ٹھیٖک چیٖز کِہیٖنۍ نہٕ۔ مگر ییٚلہِ یِمن مےٚ بیٚیہِ دوٚیمہِ لٹہِ روب کوٚر، اَمہِ پتہٕ آیہِ لٔڑکہٕ اکھ زٕ، یِمو ووٚن مےٚ، "آپ کیا کر رہے ہیں ان کے ساتھ؟ کیا بول رہے ہیں ان کو؟" میں نے جواب دیا، "یہ ہماری بہنیں ہیں، یہ ہماری بیٹیاں ہیں کشمیر کی، میں ان کو بول رہا ہوں، اس وقت آپ روڈ پر کیا کر رہے ہیں؟ اس وقت رات کے 1 بجے ہیں، آپ روڈ پر کیا کر رہے ہیں؟" انہوں نے مجھے کہا، "آپ جائیے اپنے کمرے میں۔" یہِ ووٚن، بہٕ چھُس یِمن جواب دِوان۔ اَتھ جوابس پٮ۪ٹھ ووٚن یِمو لڑکو، "اچھا کیا، آپ کو بولا جانے کے لیے، آپ جائیے یہاں سے، یہ ہمارے ساتھ آئی ہیں، آپ کو کیا ہے ان سے؟" انہوں نے مجھے غصہ کیا، یِمو کوٚر مےٚ روب، بہٕ ووٚتھُس درٛاس، مےٚ دوٚپ، "نہ سا۔" کمرس پانس منٛز کھوٚتُس بہٕ، اَمہِ پتہٕ بنوو مےٚ یہِ ویٖڈیو یُس تۄہہِ برونٛٹھ کنہِ لگاتار پٮ۪ٹھ چلان چھُ۔ یہِ ویٖڈیو بنوو مےٚ، وٕچھِو تُہۍ اَتھ منٛز یِم کٲشِر کورِ زٕ کِتھ کٔنۍ چھِ کھسان أکِس بایکہِ یا سکوٗٹی کھسان چھِ، اَمہِ پتہٕ چھِ یِم نیران۔ یِم نیرہن نہٕ کینٛہہ، شاید اوس یِمن رُکُن اَتٮ۪تھ۔ یِم درٛاے اَمی موٗجوٗب کہِ أسۍ ہا گژھن وۄنۍ بدنام گژھٕنۍ، یہِ گژھِ بیٚیہِ وَسُن اورٕ کانٛہہ ہٮ۪تھ یا ٲسِن بیٚیہِ اَتہِ زٕ ترٛےٚ نفر، یِم ییٖتن اَسہِ روب داب کرنہِ اور یِم ؤتھۍ کھٔتۍ سکوٗٹی، اَمہِ پتہٕ درٛاے یِم۔ تُہۍ چھِو وٕچھان اَتٮ۪تھ باقی منظر تہِ اور تُہۍ چھِو وٕچھان ٹایم تہِ، اَمی ساتہٕ چھُ مےٚ تُلمُت ٹایم، گرِ تہِ ٹایم، رٲژ سٕنٛز 1 بجے 13 منٹ یا 1 بجے 12 منٹ ٹایم چھُ۔ یہِ پیغام چھُ مےٚ صرف تِمن والدینن خٲطرٕ، یِمو پننہِ کورِ بیروٗنی مُلکن، بیروٗنی ریاستن پرنہٕ خٲطرٕ ترٛاوِ۔ پرنس چھُنہٕ کٲنٛسہِ روک۔ کالج، یونیورسٹی، سکوٗل چھِ ہندوستان کٮ۪ن واریاہن ریاستن منٛز، ییٚتہِ سٲنۍ بچہِ بچی پران چھِ۔ مگر کیٛاہ بچی ہٮ۪کو نا یِتھ کٔنۍ ترٛٲوِتھ گرٕ نٮ۪بر، یۄس بیروٗنی ریاستن منٛز آسہِ اور کُنی زٔنی آسہِ؟ اور اَمہِ پتہٕ روٗد نہٕ أمِس مٲلِس ماجہِ ہٮ۪س کہِ یہِ بٔچی کَتہِ چھِ راتھ کیُتھ۔ یہِ، اَتھ چھُس بہٕ چشمہٕ دیٖد گواہ، آنکھوں دیکھا گواہ چھُس بہٕ۔ مےٚ وٕچھ یہِ پانہٕ یہِ واقعہ۔ اور بہٕ وَنہٕ نہٕ یہِ کَتھ شہرَس منٛز گوٚو یہِ واقعہ، مگر یہ حقیقی ایک واقعہ ہے۔ کیٛاہ گوٚو سانٮ۪ن مالٮ۪ن ماجٮ۪ن؟ کیٛازِ چھِ أسۍ پننٮ۪ن بچن، پننٮ۪ن کورٮ۪ن خاص کر ریاستہٕ نٮ۪بر ترٛاوان؟ پوٚتُس کیٛاہ چھِ وٕچھان تَمیُک رِزلٹ أسۍ؟ تَمِچ وضاحت کرنٕچ زیادٕ ضروٗرت چھَنہٕ کِہیٖنۍ۔ تُہۍ چھِو وٕچھان سانہِ کورِ کوٚت واژٕ، سٲنۍ بچہِ کوٚت وٲتۍ۔ اور بہٕ چھُس وَنان مول موج، مےٚ چھُنہٕ خطٲیی کانٛہہ، مےٚ پرنوو، مےٚ لیکھنوو، مےٚ کوٚر پنُن حق ادا۔ مگر بہتریٖن مول موج چھُ سُہ یُس پننٮ۪ن بچن تربیت کرِ پننہِ نگرٲنی منٛز۔ تُہۍ کٔرِو پانے فٲصلہٕ، کیٛاہ تۄہہِ چھا پننہِ کورِ بیروٗنی ریاستن منٛز سوزنہِ کِنہٕ تۄہہِ چھِ پننہِ کورِ رُکاونہِ۔ اللہ تعالیٰ دِیِن اَسہِ سمجھنُک توفیٖق اور اللہ تعالیٰ کٔرِن تِمن مالٮ۪ن ماجٮ۪ن ہدایت، یِمو مالیو ماجو پنٕنۍ بچہِ کٔشیٖرِ نٮ۪بر پننٮ۪ن نظرو دوٗر تر سوٗزمٕتۍ چھِ پرنہٕ خٲطرٕ۔ سۄ گٔے نہٕ پڑھٲے کرٕنۍ کینٛہہ، سُہ گوٚو تھٮ۪کُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔